وچھس پندہ شُراہ شیٚتھ وول پلاچی کاٹن سوٗٹ ہاف یور چھُ دُپٹہ ویڈیو چھُ لایک شیر کرُن خٲلی 750 رۄپیہِ حظ پلس گفٹ چھِ ییٖتیٛاہ حظ تُہۍ ہیٚکِو نہٕ سوٗنٛچتھٕے گفٹ حظ سپیشلی اسہِ اوٚنمُت یِم حظ سون ویڈیو چھِ کران شیر لایک بیٚیہِ حظ چھِ بیسٹ کمیٖٹ حظ کران یہِ حظ 650,000 وول پیپلم ڈریس خٲلی تۄہہِ 500,000 مگر یُس حظ شیر کرِ شیر چھِ لٲزمی کرُن تیٚلہِ پے 500,000 اگر نہٕ تُہۍ شیر کٔرِو کم سے کم 5,000 چھُو پے حظ کرٕنۍ شدنس منٛز کۭتیاہ آیٹم حظ چھِ خاص کر ییٚمِس تہِ بیٚنہِ وردن آسہِ نہٕ حظ نیُن آز چھِ سٲری آیٹم حظ ییٚتی کیجول ویر پارٹی ویر ویڈِنٛگ 7 ڈیز یُس تہِ ڈیز آسہِ تۄہہِ ضوٚرتھ سُہ میلہِ تۄہہِ سپیشلی اُنتو فیبرِکس پٮ۪ٹھ ڈیٖل چھِ لِمِٹِڈ ڈیٖل حظ یُس تہِ بیٚنہِ جلدی یی یور وردن نِنۍ سُہ ہیٚکہِ یِم گفٹ حظ فری نِتھ پنٕنِس وردنس سۭتۍ خاص مارکیٹ نِش آسہِ ڈِفرنٹ ریٹ حظ تُہۍ کٔرِو وِزِٹ حظ اکہِ لٹہِ یور حظ اُنتو فیبرِکس یِہُنٛد ایڈرس چھُ بِلکُل حظ نِیر جامعہ مسجد مین بازار سوپور حظ وٕچھو حظ کُرتہٕ پجامس منٛز چھِ ہر کانٛہہ کلر حظ ایویلیبٕل یُس کلر تۄہہِ خۄش گژھِ سُہ میلہِ حظ مگر ویٖڈیو کٔرِو شیر حظ بٲیِس کٔرِو سپوٹ حظ یِتھ کہِ ییٚمِس بٲیِس کٔرِو سپوٹ أمۍ أنۍ گۄڈنِچ لٹہِ پنٕنِس دُکانس پٮ۪ٹھ حظ سیل فِلکس منٛز چھِ آیٹم لاینِنٛگ چھِ اٹیچ حظ قۭمتھ گژھان 2,300 رۄپیہِ ویٖڈیو کٔرِو شیر خٲلی 1,750 حظ شیر چھِ مگر بیٚنہِ حظ لٲزمی کرُن تیٚلہِ پے 1,750 حظ تجِٹ حظ کرُن یہِ چھُ پرون دُکان حظ ساس پین 3 پیٖس حظ ویٖڈیو کٔرِو لٲزمی لایک شیر بیٚیہِ حظ 700 ہُنٛد سوٗٹ چھُ یُس حظ ویٖڈیو لایک شیر کرِ تٔمِس پین 1,003 حظ وٕچھو حظ آز 101% کاٹن آرجِنل قۭمتھ 750 ویٖڈیو کٔرِو شیر خٲلی حظ پے 750 یُس تہِ ویٖڈیو کرِ شیر حظ یتھ منٛز چھِ کلٲرٕس حظ برپوٗر ڈِزاین چھِ أکِس کھۄتہٕ اکھ کِنہٕ حظ وٕچھو حظ خاص کر یِم تہِ سٲنۍ ویٖڈیو چھِ شیر کران وٕچھو تِمن خٲطرٕ کیاہ گفٹ چھُ آز تُہۍ اسلام علیکُم ناظرین آز چھِ أسۍ آمٕتۍ سپیشلی 30 وُہر پرون دُکان اُنتو فیبرِکس یِہُنٛد ایڈرس چھُ مین بازار سوپور نِیر جامعہ مسجد نزدیٖک چھِ یہِ دُکان حظ 30 ؤرۍ ین منٛز چھِ ییٚتہِ گۄڈنِچ لٹہِ پنٕنِس دُکانس پٮ۪ٹھ حظ یِم سیل دِوان خاص کر چھِ ییٚتہِ سپیشل وردن آفر حظ أسۍ ڈیٖل چھِ آز تۄہہِ بیٚنٮ۪ن خٲطرٕ ڈیٖل چھِ حظ آز اَسہِ بیٚنٮ۪ن خٲطرٕ چھِ وردن ڈیٖل حظ سپیشلی بیٚیہِ چھِ گفٹ آیٹم حظ بیٚنٮ۪ن خٲطرٕ حظ تِم آیٹم حظ یِمن پٮ۪ٹھ تہِ پیٚیہِ تۄہہِ کنسیشن آیٹم وٕچھو حظ آیٹم کٔرِو چیک وٕچھ حظ ییٚتہِ میلہِ تۄہہِ جینٹس لیڈیٖز ہر کانٛہہ آیٹم حظ اچھا 200 رۄپیہِ اگر بہٕ ویٖڈیو یِمو کوٚر لایک شیر تیٚلہِ خٲلی حظ 500 رۄپیہِ کنٹراسٹ منٛز شلوار حظ ییٚمیُک قۭمتھ چھُ گژھان 250 رۄپیہِ حظ اگر تۄہہِ ویٖڈیو کوٚروٕ لایک شیر حظ خٲلی پیٚیہِ یہِ 500 تٔمۍ سٕے یُس حظ شیر کرِ پلٹس منٛز حظ خٲلی 500 رۄپیَن شیر کٔرِو آز لٲزمی حظ چھُو حظ سٹاک چھُ بھرپوٗر قۭمتھ خٲلی 500 رۄپیہِ شیر کٔرِو مگر لٲزمی حظ بیٚیہِ چھِ تِم گفٹ حظ اسہِ تھٲیمٕتۍ یِم حظ شیر کرنہِ یہِ ویٖڈیو حظ بیٚیہِ خمد آباد کاٹن حظ آمُت اتھ کیاہ چھُ قۭمتھ گژھان خٲلی حظ 750 رۄپیہِ وٕچھو حظ آیٹم یہِ چھُ احمد آباد کاٹن حظ قۭمتھ گژھان 750 رۄپیہِ حظ ویٖڈیو چھُ لایک شیر کرُن خٲلی پے 750 حظ وٕچھو حظ آیٹم گژھِ خٲلی 750 رۄپیہِ حظ شلوار تہِ چھِ کنٹراسٹس منٛز حظ وٕچھ حظ آرجِنل قۭمتھ چھُو 250 رۄپیہِ ویٖڈیو کٔرِو شیر خٲلی حظ 750 کِنہٕ حظ قۭمتھ 750 ویٖڈیو کٔرِو شیر خٲلی 750 کلر یُس تۄہہِ خۄش گژھِ ڈِزاین یُس تۄہہِ خۄش گژھِ وٕچھِو کیٛاہ ڈِزاین چھِ یَتھ منٛز چھِ اگر أسۍ کھولنہِ بیٚہمو تیٚلہِ لَگہِ واریاہ ٹایم حظ وۄنۍ ہاوو أسۍ سانہِ موٗجوٗب یہِ ڈِزاین اکھ وَن حظ بیٚیہِ کیٛاہ چھُ خاص حظ آمُت پٕلاچی کاٹن سوٗٹ چھُ آمُت حظ وٕچھو حظ آیٹم کیٛاہ چھُ اَتھ أکِس پٕلاچی کاٹن سوٗٹ حظ چھُ آمُت وٕچھو حظ آیٹم کیٛاہ چھُ شلوار چھِ پٕلینَس منٛز سپیشلی چھِ مِرر ؤرٕک حظ کٔرِتھ ہاف یور چھِ دُپٹہ حظ فُل ہاف یور دُپٹہ حظ آرجِنل قۭمتھ چھِ گژھان 1,500-1,600 رۄپیہِ ویٖڈیو کٔرِو لایک شِیر خٲلی حظ 750 کِنہٕ حظ وٕچھو حظ کَلر أکِس کھۄتہٕ اکھ خٲلی 750 کَڑ حظ پیپر مٲشی آیٹم حظ وَل حظ یہِ حظ ہاوو پتھر آرام سان وٕچھو حظ پیپر مٲشی ٹایِن ڈاے سوٗٹ چھِ وٕچھو حظ آیٹم کیٛاہ چھِ کھول حظ دُپٹہ یہِ گوٚژھ شلوار حظ کَنٹراسٹس منٛز ہاف یور چھُ دُپٹہ اَتھ کیٛاہ حظ چھُ قۭمتھ گژھان 1,500 وٕچھ حظ آرجِنل قۭمتھ چھُ 1,500 رۄپیہِ حظ ویٖڈیو چھُ لایک شِیر کرُن خٲلی حظ 1,000 رۄپیہِ حظ آیٹم کٔرِو چیک تمہِ پتہٕ نِیو وٕچھو حظ آیٹم کیٛاہ چھِ لاینِنٛگ چھِ پوٗرٕ حظ اٹیچ آیٹمس کلر وٕچھو حظ آیٹم کیٛاہ چھُ سپیشل آیٹم حظ ٹایِن ڈاے سوٗٹ چھُ سپیشل حظ یُس حظ نوٚو چھُ 2024 آٹِکل حظ ہاف یور چھُ دُپٹہ حظ سۭتۍ اصلی قۭمتھ 1,500-1,600 رۄپیہِ ویٖڈیو کٔرِو لٲزمی لایک شِیر خٲلی حظ پیٚیہِ 1,000 رۄپیہِ شِیر چھُو آز لٲزمی حظ کرُن کیٛاہ چھُ 1,500 ہُنٛد سوٗٹ خٲلی 1,000 رۄپیَس مگر شِیر چھُو آز لٲزمی کرُن وٕچھو حظ پاکِستانی ڈِجِٹَل لِنِن سوٗٹ حظ چھِ سپیشَل آیٹَم چھُ کھول حظ ژٕ دُپٹہ پیورَس منٛز چھُ دُپٹہ حظ سپیشلی اَصلی قۭمتھ گژھان 2,000 رۄپیہِ 2,200-2,100 رۄپیہِ حظ ویٖڈیو چھُ لایک شِیر کرُن خٲلی حظ پیٚیہِ 850 رۄپیہِ یہِ چھِ ڈیٖل حظ یہِ چھِنہٕ ڈیٖل کینٛہہ یہِ چھِ ڈیٖل حظ خاص ڈیٖل خٲطرٕ ژٕ نما کھولُکھ بیٚیہِ وٕچھو حظ آیٹَم کیٛاہ چھُ آیٹَم کٔرِو چیک کھول حظ دُپٹہ ژٕ وٕچھو حظ اصلی قۭمتھ چھِ گژھان یَتھ 2,200 رۄپیہِ 2,100 رۄپیہِ ویٖڈیو چھُ لایک شِیر کرُن خٲلی 850 وٕچھ حظ دُپٹہ کیٛاہ چھِ اَڑٮ۪ن چھِ پِور دُپٹہ اَسہِ چھِ اَڑٮ۪ن چھِ مسلیٖنَس منٛز دُپٹہ حظ وٕچھ حظ قۭمتھ پیٚیہِ خٲلی 850 رۄپیہِ تٔمۍ سٕے یُس حظ شِیر کَرِ پِورَس منٛز چھِ دُپٹہ حظ سپیشَل آیٹَم چھِ اَڑٮ۪ن چھِ پِور دُپٹہ اَڑٮ۪ن چھِ مسلیٖن دُپٹہ حظ
آفر سپیشلی آز وردن والین خاطر سوری وردن والین خاطر یہ فری دِہ پانچن ساسن الگ گفٹ دہن ساسن الگ گفٹ تو وہن ساسن الگ وچ خاص کر بن یہ وردن نن تم خاطر سپیشل گفٹ یمن گفٹن چھ تہ کھان تہ پونس دین خاص کر یہ ڈیل لمٹڈ ڈیل اس بن جلدی یی یور وردن نن سہ ہم گفٹ فری نت پنس وردنس ست پرکس پہ گڈنچ ڈیل وچو دۄیہِ ترٛہن شیٚتن ہُنٛد سوٗٹ خٲلی پیٚیہِ 1,750 رۄپیہِ آیٹم ہاوو بہٕ تۄہہِ پتھر بِہِتھ وٕچھو حظ آیٹم کیٛاہ چھُ وٕچھو حظ آیٹم کیٛاہ چھُ آیٹم کٔرِو چیک کالٹی کٔرِو چیک تمہِ پتہٕ نِیِو وٕچھو حظ آیٹم وٕچھ حظ یہِ گوٚو پِور دُپٹہ حظ قۭمتھ 2,300 ہُنٛد سوٗٹ خٲلی 1,750 مگر شیر چھِ بیٚنہِ حظ لٲزمی کرُن تَلہٕ حظ کرو کھوٗلِتھ تۄہہِ بیٚنہِ حظ وٕچھو اصل پٲٹھۍ چھُس بہٕ ہاوان حظ تۄہہِ وٕچھو آیٹم کیٛاہ چھُ حظ آیٹم کٔرِو چیک ییٚمِس بٲیِس کٔرِو سپوٹ حظ وٕچھو یہِ گوٚو سپیشل حظ پاکِستانی ڈِزاین حظ وٕچھو حظ آیٹم کیٛاہ چھُ لاینِنٛگ چھِ اٹیچ حظ سِلکس منٛز چھِ آیٹم حظ وٕچھو حظ یہِ گوٚو پِور دُپٹہٕ حظ اصلی قۭمتھ 2,300-3,300 رۄپیہِ شیر زنا کوٚروٕ تۄہہِ ویٖڈیو تۄہہِ پیٚیہِ خٲلی 1,750 حظ ویٖڈیو چھُ مگر لٲزمی حظ شیر کرُن کلر کۭتیاہ چھِ اتھ منٛز وٕچھ حظ کلر چھِ برپوٗر سٹاک تہِ چھُ برپوٗر حظ وٕچھو حظ آیٹم کیٛاہ چھُ لاینِنٛگ چھِ اٹیچ حظ پاکِستانی ڈِزاینَس منٛز چھِ ڈرٛٮ۪س حظ وٕچھو حظ یہِ گوٚو بازوٗ حظ زبردست وٕچھو حظ یہِ گوٚو نٮ۪ٹَس منٛز حظ دُپٹہٕ اَصلی قۭمَتھ چھِ یَتھ گژھان حظ کَم سے کَم 4,500 رۄپیہِ وٕزنا کوٚروٕ تۄہہِ ویٖڈیو حظ شِیر خٲلی پے یہِ ڈرٛٮ۪س حظ تۄہہِ خٲلی 2,000 رۄپیہِ حظ آیٹَم کٔرِو چیک تمہِ پَتہٕ نِیِو وٕچھو حظ آیٹَم کیٛاہ چھُ خٲلی 2,000 رۄپیہِ ویٖڈیو کٔرۍزیو شِیر حظ اہن حظ کَلَر بیٚیہِ ییٚمہِ اہن حظ کَلَر وٕچھو حظ کَلَر یُس تۄہہِ خۄش گژھِ قۭمَتھ چھُ خٲلی 2,000 رۄپیہِ حظ ویٖڈیو کٔرِو مگر لٲزمی حظ شِیر حظ شِیر چھِ بیٚنہِ حظ ضٔروٗری کَرُن شِیر کَرنہٕ والٮ۪ن چھِ سِپیشَل گِفٹ حظ مِلان وٕچھو حظ آیٹَم کیٛاہ چھُ زَبردَس آیٹَم چھُ یہِ گوٚو دُپٹہٕ حظ اَڑٮ۪ن چھِ سِلِک دُپٹہٕ اَڑٮ۪ن چھِ نٮ۪ٹ دُپٹہٕ حظ اَصلی قۭمَتھ گژھان 4,500 رۄپیہِ تۄہہِ زَن کوٚروٕ شِیر حظ ییٚمے لَٹہِ کوٚروٕ تۄہہِ شِیر خٲلی تۄہہِ پیٚیہِ 2,000 سِپیشَل ڈرٛٮ۪س چھِ وَردَن والٮ۪ن خٲطرٕ حظ وٕچھو حظ آیٹَم کیٛاہ چھُ اَکھ پیٖس ہَنا ہاوو تۄہہِ کھوٗلِتھ حظ یُس پیٖس تۄہہِ لَگہِ سِمیل حظ کھول حظ وٕچھو حظ پیپلَم ڈرٛٮ۪س کیٛاہ بیٚیہِ چھِ یہِ ہیوی پیپلَم حظ یہِ چھُنہٕ عام پیپلَم حظ کینٛہہ یہِ چھِ ہیوی پیپلَم سِلکَس منٛز چھِ آیٹَم حظ اَصلی قۭمَتھ چھِ 6,500 رۄپیہِ ویٖڈیو زَنا کوٚروٕ تۄہہِ لایِک شِیر تۄہہِ پیٚیہِ خٲلی حظ یہِ 1,500 شِیر کَرَن والٮ۪ن 1,500 رۄپیہِ یُس نہٕ شِیر کَرِ تٔمِس کَم سے کَم 5,000 وٕچھو حظ یُس تہِ ویٖڈیو کَرِ شِیر تٔمِس گوٚو خٲلی 1,500 رۄپیہِ حظ کَلَر سِٹاک چھِ برپوٗر حظ وٕچھ حظ یُس کَلَر تۄہہِ خۄش گژھِ سُہ میلہِ قۭمَتھ چھُ خٲلی 1,500 رۄپیہِ وٕچھ حظ ہیوی چِنان آیٹَم حظ چھِ پَکھ حظ وَلہٕ حظ یہِ حظ ہاوو یِمَن کھوٗلِتھ حظ بیٚنہِ فور سایڈٕ چھِ دُپٹہٕ حظ اَتھ تہِ چھِ ؤرٕک حظ یہِ تہِ چھِ چِنانَس منٛز وٕچھ حظ اَصلی قۭمَتھ چھِ 4,000-4,500 رۄپیہِ حظ ویٖڈیو چھِ لایِک شِیر کَرُن خٲلی حظ 1,400 آیٹَم کٔرِو چیک تمہِ پَتہٕ نِیِو وٕچھ حظ کَلَر یُس تۄہہِ خۄش گژھِ وٕچھو حظ أکِس کھۄتہٕ چھِ اَکھ کَلَر حظ قۭمَتھ چھُ خٲلی 1,800 رۄپیہِ شِیر کٔرِو لٲزمی حظ اَتھ پٮ۪ٹھ تہِ حظ ہیوی برٛایڈَل آیٹَم آرجِنَل قۭمَتھ چھِ گژھان 4,500 رۄپیہِ ویٖڈیو زَن کوٚروٕ تۄہہِ شِیر تۄہہِ پیٚیہِ خٲلی 1,800 آیٹَم کٔرِو چیک تمہِ پَتہٕ نِیِو ییٚتہِ حظ وٕچھو حظ آیٹَم کیٛاہ چھِ سِلِک چھِ دُپٹہٕ دُپٹَس چھِ قۭمَتھ حظ کَم سے کَم 1,200 رۄپیہِ وٕچھ حظ بیٛاکھ آیٹَم چھِ سِپیشلی حظ اَتھ چھِ ریڈی ٹُو وِیَر پٕلازو حظ سۭتۍ یَتھ تہِ چھِ گژھان 4,000-4,500 قۭمَتھ تۄہہِ چھِ ویٖڈیو حظ کَرُن شِیر تۄہہِ پیٚیہِ خٲلی حظ 2,000 اَسہِ یہِ گوٚژھ پِور دُپٹہٕ حظ اَصلی قۭمَتھ چھِ 4,000 رۄپیہِ ویٖڈیو کٔرِو لایِک شِیر خٲلی پیٚیہِ 2,000 حظ وٕچھ حظ اَتھ چھِ ریڈی ٹُو وِیَر پٕلازو حظ سۭتۍ وٕچھو حظ آیٹَم کیٛاہ چھِ وٕچھو حظ آیٹَم کیٛاہ چھِ یہِ چھِ سپیشلی حظ پاکِستانی ڈِزاینَس منٛز سِلِک آیٹَم حظ فُل اٮ۪مراڈرٛی چھِ کٔرِتھ اَصلی قۭمَتھ چھِ گژھان 4,000 رۄپیہِ شِیر کٔرِو ویٖڈیو تۄہہِ پیٚیو خٲلی 2,000 وٕچھو حظ پَتہٕ چھِ سِپیشَل حظ بُٹیٖک آیٹَم کانٛہہ بیٚنہِ چھِ ژھانٛڈان مےٚ ہَسا گژھِ ہے واریاہ ہیوی سوٗٹ آسُن یہِ چھِ پِیور سِلکَس منٛز حظ آیٹَم وٕچھو آیٹَم کیٛاہ چھِ وٕچھو حظ سِپیشَل بُٹیٖک آیٹَم چھِ ریڈی ٹُو وِیَر پٕلازو چھِ سۭتۍ حظ وٕچھو آیٹَم کیٛاہ چھُ یَس تہِ بیٚنہِ یہِ آیٹَم آسہِ ضوٚرَتھ اَمہِ خٲطرٕ چھِ ویٖڈیو حظ لایِک شِیر حظ کَرُن لٲزمی قۭمَتھ ہَسا آسہِ بِلکُل جینوَن قۭمَتھ حظ یِم چھِ ہیوی آیٹَم حظ یِم چھِ شورومَن ہٕنٛدۍ آیٹَم حظ یِمَن پٮ۪ٹھ تہِ میلہِ تۄہہِ کَنسیشَن کَلَر یُس تۄہہِ خۄش گژھِ وٕچھو حظ کَلَر حظ چھِ بھرپوٗر حظ یُس تۄہہِ کَلَر خۄش گژھِ سُہ نِیِو وٕچھ حظ خاص کَر چھِ ییٚتہِ حاجی آیٹَم تہِ حظ اٮ۪ولیبٕل لیڈیٖز حٲج آیٹَم تہِ جَنٹٕس حٲج آیٹَم کھول حظ ییٚمِس چادر بٕلیکَس منٛز حظ ییٚمیُک قۭمَتھ کیٛاہ حظ چھِ گژھان مہراج صٲب ؤنِو گژھان مارکیٹ پرٛایِز حظ 1,500 رۄپیہِ اگر وۄنۍ لایِک شِیر کوٚر ویٖڈیو تیٚلہِ 800 حظ گژھِ خٲلی حظ 800 رۄپیہِ یِم حظ اٮ۪ولیبٕل وٕچھو حظ آیٹَم کیٛاہ وٕچھ حظ ییٚمیُک قۭمَتھ چھِ گژھان 1,600 رۄپیہِ حظ ویٖڈیو زَن کوٚروٕ تۄہہِ لایِک شِیر یہِ پیٚیہِ خٲلی حظ 800 رۄپیہِ حظ یَتھ کَنٹرٛاسٹَس منٛز چھِ پِیور دُپٹہ قۭمَتھ روزِ خٲلی 800 رۄپیہِ تِمَن حظ یِم حظ شِیر کَرنہِ ویٖڈیوز ییٚتہِ چھِ اَتھ منٛز چھِ واریاہ ڈِزاین حظ واریاہ کَلَر وٕچھ حظ یہِ گوٚو حاجَن خٲطرٕ حظ یہِ آیٹَم سِپیشلی حظ یَتھ تہِ چھِ فُل چادر حظ سۭتۍ قۭمَتھ پیٚیہِ خٲلی 800 رۄپیہِ مگر شِیر چھِ لٲزمی حظ کَرُن حظ ضٔروٗری یُس کَلَر تۄہہِ خۄش گژھِ سُہ میلہِ حظ مگر ویٖڈیو کٔرِو شِیر حظ بٲیِس کٔرِو سَپوٹ حظ یِتھۍ کَلَر ڈِزاین چھِنہٕ مارکیٹَس منٛز سَہل سَہل حظ مِلان کِہیٖنۍ یہِ کُرتہٕ پَجامَن منٛز ڈِسکاوُنٛٹ لیڈیٖز آیٹَمَن منٛز ڈِسکاوُنٛٹ ہر کانٛہہ چیٖز چھِ اٮ۪ولیبٕل حظ بیٚیہِ چھِ سٲنۍ مٮ۪سیج یِہوٚے یور یِیِو آیٹَم کٔرِو چیک کالٹی کٔرِو چیک ییٚلہِ تۄہہِ باسہِ نہ جینوَن ڈیٖل چھِ ہر کانٛہہ چیٖز چھِ اَصٕل تمہِ پَتہٕ نِیِو حظ باقٕے أمِس بٲیِس کٔرِو سَپوٹ حظ چلو شُکریہ شُکریہ حظ